افسوس ہے أمس حظ چھُ گاڑِ کوچ دیُتمُت ہے ہتا یتھ چھے بیمٲرۍ یتھ کوچس اتھ حظ مودی لگمٕژ کیاہ تام بلاے ہتا أمِس کٔمِس دیُت یہِ کوچ نا وشناو دیُتُس نہٕ کوچ خبر یِمو شُریو مہ دیُتُس ہاے بوٗزتا پیی چھو نہٕ کولٕچ کرہو کرٛیٚہنہٕ ماز نیبر گوٚو ہُہ چھُ أمِس گاڑِ واڑِ تھوٚمُت تُلنے دربہٕ دھریو حٲلہٕ حٲران آسہِ موبایلس کُن لٔگۍ مٕتۍ ہتاو تۄہہِ دیُتو گٲو کوٚش ہتاو گٲو واو گٲو یہِ حظ چھُ مول دَپان ہا ژےٚ دیُت چھا سا وَتو اَصلا یہِ نیو اورٕ پھلنایہِ بہٕ تۄہہِ بابا شِتٕر وَل تۄہہِ یِمو پھکان تہٕ اَتھ حظ چھی تہٕ اَتھ حظ چھی یہِ حظ چھے بٮ۪مٲرۍ یَتھ کوٚشَس أمِس ہا گژھی بِدَتھ ہے یِمن کَرٕ بہٕ وۄنۍ ٹاسرا أتی رُک ژٕ ٹیسٹا کیاہ گوٚو یوٗتاہ ٹیسٹا کیاہ گوٚو ژےٚ دام بہٕ اوسُس ریٖل بَناوان ہتا گوٚبرے مےٚ دِژ معٲفی مےٚ ٲس نہٕ پَیی ژےٚ چھی ریٖل کٔرمٕژ کَتھ چھی ریٖل کٔرمٕژ تہ ٹیسٹاہَس مےٚ نہ چھکھ ریٖل کٔرمٕژ بہٕ اوسُس بَناوان اِنسٹاگرٛامَس خٲطرٕ ریٖل أمِس پٔرِو نٮ۪ماز نٮ۪ماز پٔرِو بانٛگ پٔرِتھ نٮ۪ماز پٔرہَکھ اَمہِ نِش ریٖلہٕ ترٛٹھ چھو شُش خراب انگریزن آسہِ دیُتمُت انگریزن وٕچھ اتھ منٛز یہِ عبدالرشیٖد باپٲری باو سُہ آوُر گۄڈٕ وَن ہُمِس عبدالرشیٖد باپٲری وٕچھ اتھ منٛز جلدی کر ژٕ ہو کیاہ کوٚرُتھ ژےٚ وۄنۍ بہٕ حظ چھُس حِساب وٕچھان تُل وٕچھ جلدی عبدالرشیٖد باپٲری آسہِ اتھ منٛز برابر وٕچھ عبدالرشیٖد أکیاہ فون کر فون دِیو ہیلو ہے عبدالرشیٖد چھُ کانٛہہ باپٲرۍ چھُ کانٛہہ اوا اوا یہِ مام کُس مام ہے مےٚ نے مامٕے مےٚ نے چھُ تَلا ویٖڈیو کال کر اَتھ کَتہِ گژھِ ویٖڈیو کال ییٚلہِ لۄکُٹ فون تھاو ہیلو خبر کَتھ دِمہٕ کانٛہہ ہیلو اسلام علیکُم ہے خبر کَتھ دِمہٕ کَرنہٕ پیٚوا ٹرٛٹھ کالَس کَتھ دِمہٕ کَرنہٕ ہیلو ماجہِ وَن ماجہِ دوٚپُس بایِک اَنہٕ بوز اَتھ حظ ژٕ کُس کُس مام یِمن پیٚیہِ ہا بہٕ ترٛٹھ یِم چھا کَتھ دِوان کرنہٕ اکھ مِنٹ بایِک چھا نہٕ بایِک اوے ژٕ ژٕ چھُکھا مام کُس مام تَلا ویٖڈیو کال کر تَلا ویٖڈیو کال کر ٹوٹ اَتھ کۄس ویٖڈیو کال گژھِ لۄکُٹ فون چھُ ہو اَدٕ کیاہ یے دَپان کُن ژٕ مام چھُکھ ہتا یہِ عبدالرشیٖد کنٛگاری عبدالرشیٖد باپار أمِس چھُ کنٛگارٮ۪س کوٚرمُت مامَس پنٛداہ پیٹہِ آسہِ نہ ژٕ گِران تہٕ بیٚیہِ اوسُس بہٕ چھُس یہِ آمِر شمیٖم فرام بانی مولا پٮ۪ٹھ ہتا یہِ کۄکر وول ہتا یہِ کۄکر وٲلِس فون کوٚرمُت یِمن پے رحمت یِمن چانٮ۪ن شُرٮ۪ن یِمو وۄنۍ کوٚر خۄشکٮ۪تھ پکوٗرۍ بیٚیہِ اَدٕ حظ ژٕ ووٚن مےٚ اکھ چیٖز کٲم تَلو کر ژٕ یَتھ پینٛڈارَس کوٗتاہ آوُے دارِوِس کوٗتاہ آوُے مےٚ ووت صُبحہٕ پٮ۪ٹھ کران سحر پٮ۪ٹھ ووت مےٚ حِساب کران دارِوِس کیاہ سا آو اکھ لَچھ وُہ ساس گوٚو اکھ لَچھ وُہ ساس ٹھیٖک ٹھیٖک تہٕ پینٛڈارَس کیاہ سا آیہِ پنٛژاہ ساس ٹھیٖک کوٗتاہ گوٚو گٔے اکھ لَچھ وُہ گٔے اکھ لَچھ سَتَتھ ساس اکھ لَچھ سَتَتھ ساس تہٕ ییٚتہِ کِس یُس ییٚتہِ چھُ منٛزہاڑ تَتھ آیہِ تٕرٛہ ساس
تو یم سا مے کل ملا کر زلش رپی زلش رپی کار تو یم بل راتن یم داو ولس کھاد ولس کاری بل تو سوے بو یمز دم بو کھلا یم اکلاون بو کار یہ یوڑ بوات نی نہ کر یہ داوا بول چھ تم سن چھ لاش رپی چاٹس چوٹ اج بچے 7 ساس نو لاش چھ بچو لاش بچو کر پان سی گاٹ ولو نو ول لا پیٹ چھ دین پیٹ ول 70 ساس پیٹ ول 70 ساس تات کو تات بچے 60 ساس نو 60 ساس 60 ساس بچے تو تات کیا سا تات پر چھ دین موزورن 30 ساس رپی موزورن ات کیا وے کو تا بچے اج بچے کل ملا کر بچے 50 ساس رپی 50 ساس رپی وے ترم باگن اوا ہدو یپر گس یتن گودامس نشی کوین پالو سان سوت نتل نو کار بول تک کرین انگریزن چھنہ نو اچھا پوتو ساسترا می یا یا یت تا دی یوڑ نو کار بول اس انگریز چھ تہ مڈا پالو تھم امینی بھائی ایک تمن کرنی فائنانس اسپیکٹ تچی زلا شوڑے بی بارین ہائی افسوس ہے اج چکر ب مکلاو تو وز موج گوڑ ہاں پاس کر بیا کر می سن می ہتی می ہدا یم کولے چاتاو اسے بناو تاں مطلبن گوٚو تُہُنٛد یہِ موج میون ہیٚکہِ نہ تٔمِس أسۍ ژھٕنو کُلۍ پٔتِتھ ہا کُن ترٛاو آو ییٚمِس فون دربہٕ دَرس مےٚ کیٛاہ کوٚرُے ژےٚ ژٕ وۄنۍ ژٕ اگر مےٚ ووٚنُے پَتہٕ أسۍ ژھٕنو یِم کُلۍ ژٔٹِتھ أسے بَناوو دانہِ اَسہِ نہ چھُ سوٗنٛچمُت کُلٮ۪ن ہُنٛد کیٚنٛہہ آز گوٚو ؤری اَسہِ چھِ یہِ 5000 رۄپیہِ بَچٲے تہِ کیٛاہ بَنایَکھ دانہِ 10 ؤری یی وۄنۍ باغَس کَران محنت 10 ؤرۍ یَن روٚٹُتھ ژےٚ اَمیُک یہِ یوٗتاہ یِم رۄپیہِ تہٕ پونٛسہٕ اَکہِ ؤری زَن اوس خۄداے اَزماوان گژھان اَکہِ ؤری یُتھ تہِ ہو بیٚیہِ کیٛاہ چھُ یِمن کُلٮ۪ن مےٚ باسان تقسیٖر کُلیو دِ ژوٗنٛٹھۍ برابر تیٖتیٛاہ ییٖتیٛاہ دِوان چھِ ریٹس گٔے پٮ۪ٹھٕ کھٔلِم ریٹھٕے گٔے کَم تہٕ ریٹس گٔے نہ کٔمی پینٛڈ ڈارو گوٚو 500 رۄپیہِ وۄنۍ بھایی کیٛازِ کَرٕ بہٕ تۄہہِ سُہ کٔر أمی مہرازن مڈا پال تۄہہِ باسوٕ نہ یہِ بایکہٕ وَرٲے باسوٕ نہ تۄہہِ سُہ وَن انگریزس مےٚ کیٛاہ کوٚرُے بہٕ گُرِس چھُس کھژان تۄہہِ اوس تھکھ دۄشوٕنی بہٕ دِمو بایک کٕنِتھ نہ نہ دوٚپ اگر آ باغس کیٚنٛہہ تہٕ یِہُس بلاے بہٕ بَناو بہٕ دِمہٕ أمِس بایکہٕ أمۍ أنۍ تِمن یِمو وۄنۍ کٔرِتھ بایِک وۄنۍ کٔرِتھ ژےٚ یی نے پگاہ تِم پَکان چھی ژٕ کر کٲم ژٕ وۄنۍ مٲلِس کھُلنام سون بہٕ دِمے ژےٚ کھُلا ہمیشہٕ چھِ مےٚ یہِ بٕتھِ یِوان اگر أمِس مےٚ ووٚن وٕنکیٚس نہ چھِ آز بایِک اَنٕنۍ کیٚنٛہہ وٕچھ وارٕ بوٗزِ کَتھ مےٚ بوٗزِ بوزُن وارٕ بٕتھِس دِمہٕ أمِس کھُلا ہمیشہٕ آیہِ مےٚ یہِ بٕتھِ اگر مےٚ أمِس ہمیشہٕ کَتھ مَشہوٗر چھِ بٕتھِ یِوان کَتھ مےٚ بوز وارٕ بوز ہۄکھ درٛاو دربٕدر حٲرِ حٲران کوٚر خۄدایَن درٛاو آو اَسہِ فون گژھان چھُ یِمن کھرکٮ۪ن چھِ چرسَس لوٚگ کَتھ لوٚگ ہتا بہٕ چھُس دَپان بہٕ چھُس شریٖف نَفر أمۍ سُنٛد نہٕ ہَتہِ نہٕ مےٚ ہَتا ییٚتہِ دھیان شُرٮ۪ن آسہِ تھاوان دھیان کَتھ مِنٹ وَز شُرٮ۪ن آسہِ تھاوان دھیان یِمن آسہِ تھاوان دھیان یہِ چھُ کَران کٲم گۄڈٕ چھُو تُہۍ کَران مٲلِس وَرٲے کار بہٕ چھُس نہ کٕہٕنۍ ییٚتہِ مٲلِس وَرٲے گژھِ نہٕ تُلُن ہِلُن تۄہہِ أنۍ مےٚ بایِک اَسہِ دوٚپ وۄنۍ کُس وۄنۍ مٲلِس تہٕ وۄنۍ کَرو پانہٕ پَتہٕ لَگی ژےٚ پانَے پَے أمۍ دٔسۍ کَتھ مےٚ گاز دربہٕ در چھُکھ أمِس ہیلان وۄنۍ کَر کٲم ہَتا بہٕ آوُس وۄنۍ تنٛگ وۄنۍ کَر کٲم یہِ 5000 رۄپیہِ یِم وۄنۍ بایِک مہ اَن تہٕ مہربٲنی کٔرِتھ دُکاندارَس پیٚوو کاج سَمر واتنووُکھ آنٛگنَس پیٚوو شُتُل تِمَے پیٚوو مےٚ بیٚیہِ چھُ أمِس دیُن دُکاندارَس آز فون تہِ فون کَران شحمد گَن ہَن سۄ فون کَران یہِ کٔرِو کٲم یِمَن دِمو تیٚلہِ پَتہٕ پَتہٕ وٕچھو بایِک کیٛاہ کَرو تہٕ باغَس نہ بَچو کِہیٖنۍ وۄنۍ دوٚپ یِم کُلٮ۪ن چھُنہٕ تقسیٖر کِہیٖنۍ بَلاے دِ سُہ چھُ ژوٗنٛٹھۍ یِمو چھُ مانان میٲنۍ یہِ نہ چھُ ماننٕے میون کَتھ مےٚ بٲژ تَتھ چھُکھ نہٕ ماننٕے یورُک مےٚ دوٚپ خبر کَتھ مےٚ بٲژ ییٚلہِ میون مانہِ میون میٲنِس بَلبوٗتَس پٮ۪ٹھ پَکہِ تیٚلہِ چھُ مےٚ یہِ خانٛدار بہٕ چھُس خانٛدارٕے چھُ آسان حقوٗق أکِس خانٛدارَس پٮ۪ٹھ أمِس پَزِ وَنُن گٲو دیُتمُت کوٚش اہن بٮ۪مٲرۍ چھِ آز درٛامٕژ کوٚش مہ دِیِو کیٚنٛہہ کوٚشَس منٛز چھِ بَلاے أمِس کوٚر مےٚ بنٛد مےٚ ووٚن تۄہہِ راتھ مےٚ دوٚپ کوٚش مہ دِیِو أمِس وۄنۍ یہِ کوٚش دیُت ژٕ کَر مےٚ کٲم بہٕ نیرٕ بایِک ہُہ کَر کیمرا بنٛد کَر یہِ کیمرا بنٛد کَتھ مےٚ بٲژ کَتھ مےٚ بٲژ کَتھ مےٚ بوز کَتھ مےٚ بوز کَتھ حظ بوزُن کَتھ مےٚ بوز اَتھ حظ بوزُن وارٕ بٕتھِس دِمہٕ أمِس کھُلا مےٚ ہمیشہٕ آیہِ مےٚ یہِ بٕتھِ اگر مےٚ أمِس ہمیشہٕ کَتھ مَشہوٗر چھِ بٕتھِ یِوان کَتھ مےٚ بوز وارٕ بوز یِم آیہِ بٕتھِ کَتھ مےٚ بٲژ یہِ چھُ کَر یہِ کیمرا بنٛد نہ نِش کَرنُے وۄنۍ اَتہِ پٮ۪ٹھ نہ چھُ یہِ کَر بنٛد